السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس شرمناک واقعہَس مُتعلِق کَتھ، یُس زَن آز سُلے سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ زیادٕ وایرل اوس۔ دوستو، یہِ ویٖڈیو اوس اننت ناگ پٮ۪ٹھ برونٛٹھ کُن آمُت، یَتھ منٛز زَن اَکھ نفر دۄن لیڈیٖزَن سۭتۍ چھِ لَڑٲے کَران۔ یِم چھِ أکِس اَکھ ٹاپ تہِ لَگاوان اَتھ ویٖڈیوَس منٛز۔ تہٕ تَمہِ پَتہٕ چھِ اَتھ اَکھ نفر آسان، یُس زَن یِمَن یہِ ویٖڈیو چھُ تُلان، تَمہِ پَتہٕ سوشل میٖڈیاہَس پٮ۪ٹھ اَپلوڈ کَران۔ دوستو، یہِ چھِ اَکھ شرمٕچ کَتھ کہِ سانہِ کٔشیٖرِ منٛز چھِ یِتھۍ واقعہ پیش یِوان۔ بیٚیہِ چھِ اَتہِ یہِ نفر یِمَن لیڈیٖزَن چوب دِوان، أمِس پَزِ ہے نہٕ یِمَن پٮ۪ٹھ اَتھٕ تُلُن واپَس کِہیٖنۍ تہِ۔ بیٚیہِ یُس یہِ نفر ییٚمۍ زَن یہِ ویٖڈیو چھُ اَپلوڈ کوٚرمُت، تِہِنٛدِ خٲطرٕ چھِ یہِ شرمٕچ کَتھ۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ أمۍ نفرَن چھا غلط کوٚرمُت اَتھ منٛز کِنہٕ نہٕ؟ أمۍ چھا اَتھ منٛز لیڈیٖزَن چوب دِتمٕتۍ؟ باقٕے دِیِو اِجازت، مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے اللہ حافظ۔